یُس یہِ دُبے چھُ، it's a land of opportunities۔ ییٚتی ہیٚکہِ سُہ لَچھ، 2 لَچھ، 3 لَچھ کَمٲیِتھ۔ کانٛہہ تہِ ہدف چھُنہٕ کٲشرِس خٲطرٕ دوٗر کینٛہہ۔ مےٚ چھُ باسان، مےٚ کٔرۍ یِم ؤری سٲری ضایع۔ السلام علیکم۔ مےٚ گوٚو واریاہ ٹایم دُبیَس منٛز۔ بہٕ چھُس ییٚتہِ پنٛنٮ۪ن برادرَن سۭتۍ چکر کران۔ تہٕ مےٚ زون یہِ تہِ مُنٲسِب کہِ یِم اَسہِ کٲشِرۍ بٲے ییٚتہِ کٲم چھِ کران، یِمَن کٕم مُشکِلات چھِ پٮ۪وان سامنہٕ کَرُن، تہٕ بیٚیہِ یِمَن کیٛاہ میسیج چھِ کٔشیٖرِ ہٕنٛدٮ۪ن جوانَن خٲطرٕ، یِم وٕنکیٚس اَتہِ بے روزگٲری چھِ آسان یا باقٕے یِم تَتہِ مُشکِل مسٲیِل چھِ کٔشیٖرِ منٛز، تِہِنٛدِ خٲطرٕ کیٛاہ چھِ یِہٕنٛز میسیج۔ آز کَرو أسۍ واریاہَن کٲشرٮ۪ن سۭتۍ کَتھ، یِم ییٚتہِ کٲم چھِ کران۔ السلام علیکم ناظریٖن، مےٚ چھُ ناو عادل۔ مےٚ گٔے پٔتِم 5 ؤری دُبیَس منٛز کٲم کران، الحمدللہ۔ السلام علیکم، مےٚ چھُ ناو عنایت حظ۔ بہٕ چھُس ییٚتہِ دُبے منٛز۔ مےٚ گٔے ییٚتہِ حظ 15 ؤری حظ، ماشاء اللہ، کٔشیٖرِ نٮ۪بر روزان۔ تہٕ وٕنہِ تہِ چھِ تِتھَے کٔنۍ بہٕ کٔشیٖر مِس کران، یہِ بہٕ آز برونٛہہ یُتھُے بہٕ گرِ درٛاس تہٕ تِتھَے کٔنۍ چھُس بہٕ وٕنہِ کٔشیٖر کران مِس۔ تہٕ ماشاء اللہ، أسۍ چھِ ییٚتہِ واریاہ کٲشِرۍ وٕنہِ جمع گٔمٕتۍ، ڈِفرنٛٹ ڈِفرنٛٹ مُختٔلِف مُلازمات ییٚتہِ کران، بِزنِس کران، یا باقٕے اَصٕل ماشاء اللہ عہدَن پٮ۪ٹھ ییٚتہِ کٲشِرۍ۔ السلام علیکم ورحمۃ اللہ۔ مےٚ چھُ ناو رُجلان۔ مےٚ گٔے ییٚتہِ دُبے منٛز کم از کم 5-6 ؤری۔ بہٕ آیُس 2015 منٛز آوُس بہٕ یور۔ وِزِٹ ویٖزاہَس پٮ۪ٹھ آوُس بہٕ۔ بہٕ اوسُس گۄڈٕ اِنڈیاہَس منٛز جاب کران، پَتہٕ دوٚپ مےٚ بہتر چھُ بیٹر اپرچُنِٹی ژھانٛڈٕنۍ اِنٹرنیشنل مارکیٹَس منٛز، تہٕ آوُس بہٕ یور۔ یہِ ٲس بیٹر اپرچُنِٹی باسے مےٚ ییٚتہِ، تہٕ آوُس بہٕ 2015 منٛز کم از کم یور۔ تہٕ ییٚتہِ چھُس بہٕ وٕنکیٚس أکِس ملٹی نیشنل کمپنی الفُتیمَس منٛز کٲم کران ایز اے سیلٕز منیجر۔ بس۔ مےٚ چھُ ناو حظ محمد عارف خان۔ بہٕ چھُس سرینگرٕ حظ روزان۔ اَتھ کیٛاہ چھِ وَنان، خانیار۔ 2006، 2007 منٛز چھُس بہٕ حظ آمُت یور۔ کیٛاہ چھُ باسان، یُتھُے تُہۍ یور آیِو کٔشیٖرِ پٮ۪ٹھٕ، تۄہہِ کیٛاہ باسیو سِمِلیرٹیٖز یا اَصٕل چیٖز یا خراب چیٖز دُبیَس منٛز، یِم اَسہِ ڈِفرَنٕس یا سِمِلیرٹیٖز؟ آ، أسۍ وَنو اَکھ چیٖز، مان ژٕ، دُبے منٛز چھِ ڈِسپٕلِن زیادٕ یِوان ماننہٕ۔ اگر وٕچھو نا، کٔشیٖر تہٕ یہِ، کٔشیٖر چھُ اوبویسلی کاینٛڈ ہارٹِڈ لُکھ، تَتہِ چھُ، تَتھ تہٕ یَتھ چھِ اَکٕے چیٖز فرق، ییٚتہِ چھُ یُس لا چھُ ییٚتیُک، یہِ چھُ واریاہ سٹرکٹ۔ یہِ چھُ لُکَن مجبوٗر کران اَکھ چیٖز کرنہٕ خٲطرٕ، مان ژٕ، صحیح لاینہِ منٛز پَکناونہٕ خٲطرٕ۔ زَن چھُ لِٹرِنٛگ چھِنہٕ کَرٕنۍ کینٛہہ، ژھۄٹھ چھُنہٕ نٮ۪بَر ترٛاوُن کِہیٖنۍ۔ کٔشیٖرِ منٛز چھُ اِنسان تھوڑا بہت تَتھ نِش لیٖنِیَنسی رَٹان۔ اَسہِ وٕچھ، ییٚلہِ بہٕ پٔتمہِ لَٹہِ گٔیوس گَرٕ، تَتہِ اوسُس بہٕ، مےٚ وٕچھ، بہٕ اوسُس ڈَلَس نِش تھوڑا واک کران، نفر اَکھ درٛاو، تٔمۍ تُل ڈسٹہٕ بِن، ترٛووُن تٔتھۍ ڈَلَس منٛز۔ تٔمِس چھِنہٕ پَے یہِ سٮ۪نٕس، اگر سوشَل ایویرنیس اگر آسہِ ہا نا اَسہِ، یہِ چھُ ڈَل، اگر یہِ مۄکلیو، سرینگرَس چھُ اَکُے چیٖز، سُہ چھُ ڈَل۔ اگر یہِ ختم گژھِ، پگاہ ہیٚکہِ نہٕ، مان ژٕ، اَسہِ روزِ نہٕ کِہیٖنۍ اَسہِ سرینگر والٮ۪ن خٲطرٕ۔ سۄ مےٚ، مان ژٕ، تَتٮ۪تھ گٔژھ سوشَل ایویرنیس آسٕنۍ۔ اَسہِ چھِنہٕ لِٹرِنٛگ کَرٕنۍ یِتھ کٔنۍ، سڑکہِ پٮ۪ٹھ چھُنہٕ ژھۄٹھ ترٛاوُن کِہیٖنۍ۔ اگر أسۍ گَرَس پنٛنِس چھِ واتان، تیٚلہِ گژھِ اَسہِ سڑکَن تہِ یہِ کٔشیٖر گژھِ، تیٚلہِ چھِ أسۍ وَنان، آ، أسۍ چھِ کٔشیٖرِ سۭتۍ پیار کَران۔ ییٚتہِ اگر وٕچھِو، ییٚتہِ اگر سڑکہٕ ٲسۍتَن، گورمٮ۪نٛٹ چھُ کِیَر کَران، یِمو چھِ ڈسٹہٕ بِن تھٲومٕتۍ ہر کُنہِ جایہِ، مگر لُکَن منٛز تہِ چھُ سُہ ایویرنیس، سُہ سٮ۪نٕس، تِم چھِنہٕ سڑکہِ پٮ۪ٹھ ترٛاوان ژھۄٹھ کِہیٖنۍ۔ تِم چھِنہٕ لِٹرِنٛگ کَران کِہیٖنۍ، تِم چھِ خیال تھاوان پنٛنہِ سوسایٹی ہُنٛد۔ تِم چیٖز چھِ گۄڈٕ، گوٚو اَکھ۔ بیٛاکھ گوٚو ٹرٛیفِک سٮ۪نٕس۔ اگر وٕچھو، اگر تُہۍ وٕچھِو زیبرا کرٛاسِنٛگ نِش، پٔتمہِ لَٹہِ اوسُس بہٕ کٔشیٖرِ منٛز، بہٕ رُکییوس زیبرا کرٛاسِنٛگ، کیٛازِکہِ اَسہِ چھُ ییٚتہِ عادت وۄنۍ گوٚمُت۔ ییٚلہِ بہٕ تہِ اوسُس کٔشیٖرِ منٛز، بہٕ تہِ اوسُس نہٕ مانان یِم روٗلٕز اینڈ ریگولیشنز کِہیٖنۍ۔ مگر وۄنۍ ییٚلہِ ہیوٚچھ تھوڑا بہت، ییٚلہِ یور آیہِ، ییٚتہِ ہیوٚچھ یِمَن ؤرِیَن منٛز، بہٕ ووتُس کٔشیٖرِ، مےٚ رُکیوس، بہٕ اوسُس گٲڑۍ، بہٕ رُکیوس زیبرا کرٛاسِنٛگ نِش۔ پٔتھۍ کِنۍ چھِنہٕ مانٲنی لُکھ، لُکھ چھِ کران ہارن، کران بار بار ٹٮ۪مپٹ کران تۄہہِ، نہ پٔکِو برونٛٹھ۔ زیبرا کرٛاسِنٛگ چھِنہٕ مانان کِہیٖنۍ۔ یِم سٮ۪نٕس گٔژھۍ آسٕنۍ، یِم چھِ اَسہِ، یِم ییٚتہِ چھِ ہیٚچھناوان، یِم ڈیولپڈ کنٹریز چھِ، یِم چھِ ہیٚچھناوان اَسہِ، یا یِم لاز چھِ یِمو اِن پلیس تھٲومٕتۍ، یِم ایویرنیس چھِ یِمو پٲدٕ کٔرمٕژ لُکَن منٛز، سُہ چھُ لیک کران کٔشیٖرِ۔ تہٕ تۄہہِ گٔے لگ بگ واریاہ ٹایم ییٚتہِ، کم سے کم 15 ؤری چھِ تۄہہِ گٔمٕتۍ تقریٖباً، الحمدللہ، الحمدللہ۔ تۄہہِ کیٛاہ باسیو یہِ ییٚتہِ دُبے ہٕنٛز لایف تہٕ کٔشیٖرِ لایفہِ منٛز کیٛاہ فرق یا ہِشر تۄہہِ باسیو؟ دُبے تہٕ کٔشیٖرِ ہٕنٛز لایفہِ چھِ واریاہ فرق، مگر یہِ چھِ تقریٖباً 2012 توٚتام تہٕ تَمہِ یوکُن چھِ واریاہ فرق حظ۔ وٕنکیٚس ایٹ the present اگرے تُہۍ مےٚ پرٛژھِو وٕنکیٚس، وٕنکیٚس چھِ مےٚ باسان کٔشیٖرِ منٛز واریاہ بہتر۔ اگرے اِنسان کٔشیٖرِ تٔتی کَرِ کینٛہہ، تٔتی کانٛہہ تہِ کٲم کٔرِنۍ، پنٛنِس گَرَس منٛز چھُ، پنٛنٮ۪ن گَرِکٮ۪ن بٲژَن منٛز چھُ، سُہ چھُ واریاہ واریاہ بہتر۔ آ، وۄنۍ اگرے 2012 تَمہِ برونٛٹھ اوس اَتہِ ییٚتہِ واریاہ اَپرچُنِٹیٖز، واریاہ جاب ٲسۍ، پونٛسہٕ تہِ اوس تَمہِ وِزِ ٹھیٖک۔ وٕنکیٚس چھِ واریاہ جاب کَم، مگر محنت چھِ ییٚتہِ واریاہ زیادٕ۔ دُبے منٛز چھُ ماشاء اللہ، مطلب، رٮ۪تہٕ، یُس دُبیُک وَندٕ چھُ، it starts from October پٮ۪ٹھ late March or mid April تانٮ۪تھ۔ موسم چھُ آسان بَڑٕ خُشگوار، یہِ کٔشیٖرِ ہُنٛد موسم کہِ چھُو تُہۍ وٕچھان، تُہۍ سبزار زَن چھِ أسۍ وٕنکیٚس کٔشیٖرِ منٛز، ہاکھ چھُ ییٚتہِ ؤوِتھ، وانٛگَن، مَکٲے، یِم چھِ کھٮ۪ن چٮ۪ن چھُ ییٚتیُک، دُبیُک وٕچھِو تُہۍ، بِلکُل کٔشیٖرِ ہُنٛد، تیوٗتاہ مصالہٕ دار نہٕ کینٛہہ، بٹ تَمہِ کھۄتہٕ تھوڑا کَمٕے پَہنَتھ۔ تہٕ واریاہ موسم تہِ چھُ آسان بَڑٕ خُشگوار، یِم وَندٕکۍ رٮ۪تھ چھِ آسان، ڈسمبر، جین، فیب، مارچ، کٔشیٖرِ ہیوٗ ہیوٗ موسم۔ تیوٗتاہ گرم چھُنہٕ آسان، مگر جوٗن، جُلاے چھُ آسان ماشاء اللہ واریاہ گرم۔ تہٕ موسٹ آف the کٲشِرۍ چھِ پَتہٕ چھُٹیَن پٮ۪ٹھ گژھان، سکوٗل تہِ چھُ آسان بنٛد۔ تۄہہِ ووٚنوُ تۄہہِ گٔیوٕ 5 ؤری ییٚتہِ کٲم کران یَتھ دُبیَس منٛز، تۄہہِ کیٛاہ باسیو یِم سِمِلیرٹیٖز چھِ یا یِم ڈِفرَنس چھِ کٔشیٖرِ تہٕ دُبیَس منٛز، تۄہہِ کیٛاہ باسیو تِم؟ سِمِلیرٹیٖز چھِ ییٖژاہ کہِ to compare life there and to compare life here, یہِ چھُ اَکھ، it doesn't make any sense for me because the life here is pacey, it's different, you have to be, you know, it makes you an independent identity. Working, صُبحَس وۄتھُن مارنِنٛگَس منٛز، making breakfast for yourself and making a tiffin box for the day, and then at the end, once you are coming back and making a dinner, یُس یہِ چیٖز چھُنہ، یہِ چھُ اَکھ اِنسانَس ہیٚچھناوان واریاہ کینٛہہ۔ So it gives you discipline, and that is the first thing. And when you go back to the Kashmir, I think اَسہِ کیٛاہ چھُ تَتہِ، مےٚ چھُ باسان we live in a easy life. We don't want to go out, you know. أسۍ چھُنہٕ چاہان سُہ اَکھ یُس بۄکٕس چھُ بَنیومُت، we don't want to go out of that box. اگر أسۍ اِنسان سُہ تَمہِ منٛز اِنسان نیرِ تہٕ وٕچھِ کیٛاہ چھُ کَرُن۔ یہِ چھُنہٕ ضروٗری کہِ سٹاٹ کَرو أسۍ کانٛہہ یوٗتاہ بوٚڑ یَتھ منٛز أسۍ 50,000، 60,000 کَرو ایٚکٕسپیکٹیشنٕز۔ مگر ہاں، a good start, healthy start will be better for the future، تہٕ that's what is important. چلو، تُہُنٛد حظ شُکریہ۔ تہٕ تُہٕنٛز فاینٔلی کیٛاہ روزِ میسیج تِمَن نوجوانَن خٲطرٕ یا تِمَن لُکَن خٲطرٕ یِم یور چاہان چھِ یُن یا یِم ییٚتیُک لایف سٹایل چاہان کَوَر کَرُن؟ بہٕ چھُس وَنان اَکٕے چیٖز، گۄڈٕنیتھٕے اگر کانٛہہ تہِ یَژھان چھُ یور یُن، جاب مارکیٹ چھِ واریاہ اَصٕل۔ ییٚتہِ چھِ واریاہ لُکھ کھوژناوان گۄڈٕنیتھٕے، ہے، ییٚتہِ چھُنہٕ جاب کِہیٖنۍ وٕنکیٚس، ییٚتہِ اوس کووِڈ سُچویشَن، واریاہ لُکھ چھِ وَنان تہِ تہِ، کووِڈ سُچویشَن چھِ، جاب چھُنہٕ کِہیٖنۍ۔ سُہ چھُ سراسر غلط۔ جاب چھِ الحمدللہ، جاب چھِ تٔمِس خٲطرٕ یُس پَنُن پان ڈٮ۪ولَپ کَرِ تَتھ لیولہِ خٲطرٕ۔ تٔمِس چھِ کَرٕنۍ گۄڈٕنیتھٕے چھِ زٕ رِکویرمٮ۪نٛٹ چھِ واریاہ اِمپاٹَنٛٹ۔ اگر کٲنٛسہِ جاب چھِ ییٚتہِ ضوٚرَتھ، گۄڈٕنیتھٕے گوٚژھ کَم از کَم گوٚژھ سُہ گرٛیجویٹ آسُن، کیٛازِکہِ تَمہِ سۭتۍ چھُ تٔمِس جاب مِلان اَصٕل پَہَم۔ نَتہٕ مِلہِ تٔمِس، سُہ چھُ گژھان تھوڑا لیبر کلاسَس کُن، چھُ گژھان تھوڑا سٹرگل چھُس پٮ۪وان کَرُن۔ مگر اگر گرٛیجویٹ آسہِ، بیٚیہِ سیکنڈ موسٹ اِمپاٹَنٛٹ آسپیکٹ چھُ تٔمِس کیٛاہ سِکِل چھُ ڈٮ۪ولَپ کَرنہٕ خٲطرٕ تٔمِس، سُہ گوٚو کٔمنِکیشَن سِکِلٕز۔ اگر سُہ اِنٛگلِش اَصٕل پٲٹھۍ ہیٚکہِ بوٗلِتھ، بیٚیہِ آسہِ گرٛیجویٹ، تٔمِس رُکایہِ نہٕ کٕہٕنۍ ییٚتہِ جاب کَرنہٕ نِش۔ یُس سُہ اگر آز اگر تُہۍ وٕچھِو، کٔشیٖرِ منٛز چھُ ٹیٖچَر ٲسۍتَن جاب، پوسٹ گرٛیجویٹ چھِ کَران ایپلاے کَتھ خٲطرٕ؟ 7000، 10,000 چھِ آسان تِمَن جاب سیلری۔ مگر ییٚتی ہیٚکہِ سُہ لَچھ، 2 لَچھ، 3 لَچھ کَمٲیِتھ۔ سُہ چھُ لُکَن پَزِ، کٲشرٮ۪ن پَزِ، أسۍ چھِ ہمیشہِ اٮ۪نکَریج کَران تِمَن۔ مےٚ یُس تہِ دوس چھُ محلَس منٛز تہِ چھُ، یُس تہِ مےٚ بہٕ چھُس وَنان تٔمِس، ؤلِو تٔرِو یور، أسۍ تہِ چھِ ییٚتٮ۪تھ سپوٹ کَرنہٕ خٲطرٕ، أسۍ چھِ تِمَن گایِڈ کَرنہٕ خٲطرٕ، أسۍ ہٮ۪کون گایِڈ کٔرِتھ، مگر سُہ گوٚژھ کَم از کَم یہِ بیسِک پرٛٮ۪پریشَن کَرُن، لینٛگویج ہیٚچھُن، بیٚیہِ گرٛیجویشَن کَمپٕلیٖٹ کَرُن۔ پَتہٕ چھِ ییٚتہِ أسۍ خٲطرٕ باقٕے ٹوٗلٕز چھِ ییٚتہِ، أسۍ ہٮ۪کون گایِڈ کٔرِتھ اَصٕل پٲٹھۍ، کِتھ کٔنۍ چَنَلایز ہٮ۪کون أسۍ ایٖزِلی کٔرِتھ جاب کَرنہٕ خٲطرٕ۔ چلو، تُہُنٛد سٮ۪ٹھاہ شُکریہ تُہٕنٛدِ وقتہٕ خٲطرٕ۔ Thank you sir, السلام علیکم۔ تہٕ بہٕ دَپہٕ پنٛنٮ۪ن کٲشرٮ۪ن بایَن، یِم کٔشیٖرِ منٛز چھِ وٕنکیٚس تہٕ یور یُن چھُ یَژھان یا تَتہِ چھِ کینٛہہ یَژھان کہِ تِم تھٲوِن کانفِڈٮ۪نٕس پانَس پٮ۪ٹھ اَکھ۔ بیٚیہِ اِنشاء اللہ کانٛہہ تہِ ہدف چھُنہٕ کٲشرِس خٲطرٕ دوٗر کینٛہہ۔ Let them think big, let them dream big. تہٕ اِنشاء اللہ کہِ یُتھُے أسۍ تہِ آے یور، اَسہِ تہِ کوٚر ییٚتہِ سٹرگل کوٚر، یہِ چھُنہٕ ایٖزی یور پَتہٕ یہِ سٹرگل کٔرِتھ، یوٗ نو، ییٖتٮ۪ن ؤرِین روزُن۔ مگر اِنشاء اللہ اگر اِنسان تھوڑا ڈیڈِکیٹِڈ روزِ، فوکس روزِ، تہٕ اِنشاء اللہ کانٛہہ تہِ ہدف چھُنہٕ کٲشرِس خٲطرٕ۔ اَسہِ وٕچھ کٲشُر چھُ ماشاء اللہ ہر کُنہِ منٛز ییٚتہِ ایٚکسل کران، ہر کُنہِ ڈِپارٹمنٹَس منٛز، ہر کُنہِ آفسَس منٛز ییٚتہِ تہِ ییٚتہِ کٲشُر چھُ، سُہ چھُ نمبر 1 اِنشاء اللہ۔ تہٕ وۄمید چھِ کہِ یِم بیک ہوم کٲشِرۍ چھِ، تِم تہِ کرن محنت، پَنٕنۍ سافٹ سِکِلٕز کرن ڈیولپ، کٔمنِکیشن سِکِلٕز کرن واریاہ اَصٕل۔ اگر یور چھُکھ یُن، Arabic is always an advantage. Arabic اگر ہیٚچھن، سُہ چھُ بِلکُل اکھ ایڈوانٹیج أکِس کٲشرِس خٲطرٕ۔ تہٕ اگر تِمن یور چھُ یُن، بیک ہوم کٔشیٖرِ منٛز تہِ چھِ واریاہ ایوِنیوٗز، اگر تَتہِ تہِ ہٮ۪ژن یِم کَرٕنۍ تہٕ اِنشاء اللہ تَتہِ تہِ گژھن کام۔ پٲٹھۍ بٲے فرمو کہِ مُشکِلات کیٛاہ چھُ۔ There is always struggle in life. It's not easy. What you have to get, you need to work for it. سۄ چھِ اَکھ بیسِک تھِنٛگ ہر کُنہِ فیٖلڈَس منٛز۔ اینڈ یُس یہِ دُبے چھُ، it's a land of opportunities. You have millions of opportunities. All you have to do, seize one. But it takes time, it takes effort, it takes dedication. تہٕ مگر الحمدللہ، once you go through that first phase of, یَتھ منٛز تُہۍ گۄڈٕنیُک فٔسٹ فیزَس منٛز کَمپلیٖٹ کٔرِو، then it gets easy and then it makes sense what you are doing in life. واریاہ اَصٕل۔ تُہٕنٛز میسیج کیٛاہ چھِ تِمَن جوانَن خٲطرٕ، یِم وٕنکیٚس کٔشیٖرِ منٛز چھِ، چاہے بے روزگٲری چھِ یا چاہے اَسہِ سِکِل چھِنہٕ تَتہِ جوانَن منٛز آسان کِہیٖنۍ؟ تُہٕنٛز کیٛاہ میسیج پٔٹِکیوٗلَر جوانَن خٲطرٕ؟ کیٛازِکہِ واریاہ چھِ کَران کوٗشِش باقیَن مُلکَن کٲم کَرنہٕ خٲطرٕ چاہان گژھُن۔ تۄہہِ کیٛاہ چھِ تِمَن خٲطرٕ اَکھ میسیج؟ گۄڈٕ وَنو تۄہہِ بہٕ یِتھ پٲٹھۍ کہِ بہٕ چھُس نہٕ یہِ وَنان کہِ کٔشیٖرِ ہِنٛدٮ۪ن لٔڑکَن یا کٔشیٖرِ ہِنٛدٮ۪ن کورٮ۪ن منٛز چھِنہٕ سِکِلٕز کینٛہہ۔ They are above par with the skill levels they have. مگر یہِ چھُ وۄنۍ اَکھ چیٖز آسان کہِ یہِ چھُ واریاہ کینٛہہ چھُ آسان سٔرکَمسٹانسٕز، اِنسان چھُنہٕ ہٮ۪کان نٮ۪بَر ترٛاوُن کینٛہہ۔ اَکھ نفرا چھُ، ییٚمِس گَرِ چھُنہٕ پٔتھۍ کِنۍ کٕہٕنۍ، مول موج چھُ کُنُے زوٚن، سُہ چھُنہٕ چاہان تَتٮ۪ن، تَتٮ۪ن ہیٚکہِ نہٕ سُہ سٹیپ نِتھ کینٛہہ، سُہ نیرِ تہِ کَرِ کینٛہہ۔ مگر کینٛہَن لُکَن چھےٚ یِم چیٖز کہِ تِم ہٮ۪کَن ؤتھِتھ تہٕ نیٖرِتھ ہٮ۪کَن۔ تہٕ رِزقہٕ خٲطرٕ، پنٛنہِ یٔڈ خٲطرٕ یا پَنُن عیال پالنہٕ خٲطرٕ، I think اِنسانَس پَزِ جدوجہد کَنٹِنیوٗ کَرٕنۍ۔ Be it any place in the world, it is important to fight, struggle. This is the message that I want to share with my beloved nation out there. چلو، شُکریہ عادل صٲب پَنُن وقت دِنہٕ خٲطرٕ۔ گوٚو، یُس لُکَن چھِ اَکھ نیریٹِو کٔشیٖرِ منٛز گوٚمُت سیٹ، یُس نٮ۪بَر چھِ گژھان، سُہ جان رۄپیہِ زینان تَتہِ، سُہ چھُ آسان عٲش کَران، اگر أسۍ وَنو نارمَل کٔشیٖرِ لینٛگویج منٛز۔ تہٕ تُہُنٛد کیٛاہ روزِ تیٚلہِ میسیج، یِم جوان چھِ، یِم چاہان چھِ یور یُن یا باقیَن مُلکَن گژھُن؟ عٲش چھِنہٕ کَران کینٛہہ، عٲش چھِنہٕ کَران کینٛہہ۔ یہِ چھُ لُکَن خٲلی کانسیپٹ اَکھ، دُبے منٛز ما چھِ تَتہِ ما چھِ کُلٮ۪ن پونٛسہٕ لٲگِتھ، مگر نہ، عٲش چھِنہٕ کَران کینٛہہ۔ البتہ یہِ چھُ الگ الگ پٔرسَنَس ڈِفرَنٛٹ، یُس تہِ ویریٖز کَران، کٔمِس کیُتھ ایجوکیشَن چھُ، جاب کیُتھ چھُ، تٔمِس چھُ تَمہِ حِساب چھُ سُہ زینان۔ سپوز اگر ڈاکٹر کانٛہہ آسہِ، سُہ زینہِ تَمی حِساب۔ تہٕ باقٕے یِم وۄنۍ باقٕے لوکَل جاب چھِ لۄکچَن کَمپٔنِیَن منٛز، تَمہِ کھۄتہٕ بہٕ چھُس پرٛفَر کَران، بہٕ ہٮ۪کہٕ پنٛنٮ۪ن یوٗتھ یِم تہِ چھِ، تِمَن ہٮ۪کہٕ بہٕ یِژٕے ہَن سَجَسٹ کٔرِتھ کہِ تِم ہٮ۪کَن کٔشیٖری کٔرِتھ، سُہ چھُ واریاہ بہتر تہٕ جان۔ یور یُن، مےٚ چھُ باسان، یہِ چھُنہٕ ٹھیٖک۔ اَتھ کیٛاہ وجوٗہات گٔے، مان ژٕ، یہِ تُہۍ وَنان چھِو؟ اَتھ گٔے پٔتِم لگ بگ 5-6 ؤری، یعنی ییٚتہِ رِسیشَن آو، خٲلی ییٚتی یوت نہٕ کینٛہہ، ورلڈ وایڈ یعنی رِسیشَن آو۔ تہٕ بیٚیہِ دوٚیِم کَتھ، وۄنۍ چھُ اَتھ آف کورس کورونا تہِ چھُ۔ صحیح۔ اَمہِ سۭتۍ تہِ گوٚو واریاہ۔ وٕنکیٚس چھِنہٕ ییٚتہِ آلموسٹ کٲنٛسی فُل سیلری۔ یِم تہِ لۄکچہِ کَمپٔنی منٛز چھِ یا بَجہِ مَلٹی نیشنَل کَمپٔنی منٛز، تِمو منٛز کٔڑِکھ تہِ واریاہ۔ تہٕ مےٚ چھُ باسان جان تہٕ بہتر چھُ کٔشیٖرٕے۔ کٔشیٖر چھِ واریاہ۔ باقٕے وۄنۍ اگر کٲنٛسہِ ایٚکسٹرٛیٖم شوق چھُ نٮ۪بر یِنُک ایٚکسپوجر موٗجوٗب، تٔمِس پَزِ وِزِٹ کَرُن ضروٗری، وٕچھُن أکِس دۄن رٮ۪تَن، تاکہِ تٔمِس گژھِ ایٚکسپیٖریَنس تہِ پانہٕ تہِ یِیَس سَمٕجھ۔ پرٛفرَنس اِوٕن پنٛنٮ۪ن تہِ، یِم مےٚ لۄکٕٹۍ بٲے چھِ یا بٮ۪نتھٕر، یِم تہِ پَنٕنۍ چھِ، بہٕ کَرٕ تِمَن سَجَسٹ کہِ کٔشیٖرٕے چھُ واریاہ بہتر تہٕ جان تہٕ ٹھیٖک۔ کیٛازِکہِ اِنسان اگرے 10-15 ؤری کُنہِ جایہِ دی گَرِ نٮ۪بر، 15 ؤرِیَن پَتہٕ اگرے خبر کوٗتاہ سُہ زینہِ تہِ، مگر تِم 15 ؤری ہیٚکہِ نہٕ سُہ واپَس أنِتھ، سُہ ہیٚکہِ نہٕ سُہ واپَس أنِتھ کِہیٖنۍ۔ سُہ پنٛنٮ۪ن فیملی سۭتۍ تہِ سُہ روزُن تہِ موٗمٮ۪نٛٹٕس بَنَن نہٕ۔ مےٚ گوٚو پٔرسٕنٔلی پَرُس پانَس سۭتۍ اِنسِڈٮ۪نٛٹ اَکھ، مےٚ گُزرے مَدَر، بہٕ اوسُس ییٚتہِ، بہٕ ہیوٚکُس نہٕ تٔرِتھ کِہیٖنۍ۔ وٕنکیٚس چھُ مےٚ باسان سورُے بکواس، مےٚ چھُ باسان مےٚ کٔرۍ یِم ؤری سٲری ضایع۔ بیسٹ چھُ جان تہٕ ٹھیٖک، گَرِ چھُ، تَتہِ چھُ پَتہٕ زیٖنۍ تَتہِ کَمٕے، سُہ چھُ واریاہ اَصٕل۔ چھِ اَکھ لۄکچہِ کَمپٔنی منٛز، سپوز یِژھ ہِش کَمپٔنی منٛز اگرے سیلٕز مین آسہِ، أمِس چھُ پٮ۪وان روزُن بیڈ سپیس منٛز۔ تَتھ منٛز چھِ آسان کَم از کَم تقریٖباً شےٚ نفر، ٲٹھ نفر۔ تٔمِس چھِ خٲلی بیڈ خٲطرٕ سپیس پنٛنہِ خٲطرٕ۔ واریاہ واریاہ مُشکِلات حظ، یِم نہٕ وۄنۍ تَتہِ چھِ یِوان بوزنہٕ۔ صحیح۔ کِہیٖنۍ۔ اَتھ چھِ وَنان دور کے کھیت سہانے لگتے۔ سہانے لگتے۔ یوٚتام تِم پٔرسٕنٔلی پانہٕ یِن ایٚکسپیٖریَنس کَرَن۔ بیٚیہِ چھِ مےٚ ییٖتیٛاہ ؤرِیَن منٛز واریاہ وٕچھمٕتۍ، یِم یور آیہِ، تِمو کوٚر ویٖزا کینسل۔ کیٛازِ تِمو دوٚپُکھ، نہ، اگرے أسۍ کٔشیٖرِ سپوز 10,000 ٲسۍ زینان، 15,000 ٲسۍ زینان، تِم چھِ ییٚتہِ کیو 40,000-50,000 کھۄتہٕ واریاہ بہتر۔ کیٛازِکہِ محنت چھِ کَم، گَرَس منٛز چھُ سورُے، تمام فیسلٹیٖز چھِ، ییٚتہِ چھَنہٕ تِم کِہیٖنۍ۔ تہٕ شُکریہ جناب تُہُنٛد۔ السلام علیکم۔ السلام۔ تۄہہِ وٕچھِو یِہٕنٛز راے، یِم خاص طور پر دُبے منٛز کٲم چھِ کران سٲنۍ کٲشِرۍ، یِمن چھِ مُختٔلِف راے۔ کانٛہہ چھِ وَنان اَسہِ پَزِ یُن، کانٛہہ چھِ وَنان بہتر گوٚو گَری کٲم کَرٕنۍ۔ مگر یِم دۄنوَے چھِ اَکٕے چیٖز پٮ۪ٹھ فوکَس کران، سُہ گٔے سِکِلٕز ڈیولپمٮ۪نٛٹ۔ تَتھ منٛز چھِ سافٹ سِکِلٕز یِوان، یَتھ منٛز کوٚمنِکیشَن سِکِلٕز چھِ یِوان، أسۍ کِتھ کٔنۍ چھِ کران لُکَن سۭتۍ کوٚمنِکیٹ۔ یا یُس بیٛاکھ اِمپاٹَنٛٹ چھُ آسان، سُہ چھُ آسان سٲنۍ ؤرٕک سِکِلٕز۔ اگر مان ژٕ کانٛہہ کھار چھِ، تٔمِس گژھِ تَگٕنۍ ویلڈِنٛگ اَصٕل پٲٹھۍ کَرٕنۍ۔ اگر کانٛہہ ویب ڈِزاینَر چھِ، تٔمِس گژھِ تَگُن ویب سایٹ اَصٕل پٲٹھۍ ڈِزاین کَرُن۔ یا اگر کانٛہہ ڈاکٹر چھِ، أمِس گژھِ پَنٕنۍ کٲم تَگٕنۍ اَصٕل، سۄ گٔے اَکھ پٔٹِکیوٗلَر یُس تٔمِس اِنسانَس آسان چھِ۔ مگر یُس کامَن سارنٕے منٛز چھِ، سۄ گٔے سافٹ سِکِلٕز۔ تَتھ منٛز چھِ یِوان سٲنۍ کوٚمنِکیشَن سِکِلٕز، سٲنۍ باڈی لینٛگویج، سٲنۍ ڈرٛیسِنٛگ سٮ۪نٕس۔ تہٕ یِمَن چھُ پٮ۪وان واریاہ اَکھ اَصٕل خیال تھاوُن۔ اگر أسۍ یِمَن پٮ۪ٹھ اَصٕل فوکَس کَرو، أسۍ ہٮ۪کو پَتہٕ کُنہِ جایہِ کٲم کٔرِتھ، چاہے کٔشیٖرِ ٲسِن، کٔشیٖرِ نٮ۪بَر ٲسِن۔ تہٕ بیٚیہِ چھِ کَران بہٕ سارنٕے گُزٲرِش کہِ یہِ ویٖڈیو واتنٲیِو تِمَن سارنٕے تام، یِمَن یہِ بَکار ہیٚکہِ لٔگِتھ، کیٛازِکہِ اَسہِ چھِنہٕ آسان پَے بیٚکِس جایہِ کٕم مُشکِلات چھِ آسان یا بیٚکِس جایہِ کٕم فٲیدٕ چھِ آسان۔ یِم تَتِکۍ لُکھ چھِ آسان، تِمَے چھِ ہٮ۪کان اَصٕل پٲٹھۍ اَسہِ ایٚکٕسپٕلین کٔرِتھ۔ السلام علیکم۔